بسم اللہ الرحمن الرحیم۔ پوٚزَے وَنَکھ تہٕ پانَس زَن نَٹَکھ، اَپُز وَنان لَگی رَس۔ خۄداے ترٛاوہَن تہٕ اِبلیٖس رَٹَکھ، سُہ ہا چھُے وٕچھان تہٕ کھَٹَکھ کَس۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شان وٲلِس سٲنِس رۄب سٕنٛدِ۔ تہٕ اَن گِنت درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن ہٕنٛدِس عظیٖم تہٕ مُقدس ذاتس پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد استقبال۔ تۄہہِ تمام ناظریٖنن مایہِ بٔرٕژ، لولہٕ بٔرٕژ سلام۔ بنڈٕ پورِ پٮ۪ٹھ چھُ مےٚ پنُن اکھ یہِ یار فون کران، یہِ چھُ ڈسٹرکٹ کۄلگوم، اتھ چھِ نرسنگ پورہ، یِم لیکھان خورشید احمد حجام صٲب۔ أمۍ ووٚن مےٚ واریاہ لٹہِ یہِ نوٗر الدیٖن صٲبُن شروٚک، دوٚپُن اتھ پٮ۪ٹھ حض کٔرِتھ کینٛہہ کتھ۔ گۄڈٕ چھُس بہٕ أمِس یارس کران سلام۔ خورشید صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہنٛدِس وننس پٮ۪ٹھ چھُس بہٕ وٕنکٮ۪ن سکریٖنس پٮ۪ٹھ تۄہہِ سۭتۍ کینٛہہ لولٕچ کتھا کران، محبتٕچ کتھا کران۔ تہٕ اُمید چھُس بہٕ کران، انشاء اللہ الرحمن، ژےٚ نِش تہِ واتہِ یہِ پیغام۔ سون نوٗر الدیٖن صٲب، علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ، زٕ خوٗبصوٗرت چشمہٕ سانہِ ماجہِ کٔشیٖرِ ہٕنٛز، اکھ سٲنۍ لل تہٕ بیٛاکھ سون نُنہٕ لال۔ نوٗر الدیٖن صٲب چھُ فرماوان، دَپان، پوٚزَے وَنَکھ تہٕ پانَے نَٹَکھ، اَپُز وَنان لَگی رَس۔ خۄداے ترٛاوہَن تہٕ اِبلیٖس رَٹَکھ، سُہ ہا چھُے وٕچھان کھَٹَکھ کَس۔ ناظریٖن، کَرٕ بہٕ گۄڈٕنیتھ یہِ رِکویسٹ کہِ بہٕ وَنہٕ پَنُن سونٛچ ییٚتٮ۪تھ، یہِ چھُنہٕ حتمی آسان کینٛہہ، یہِ چھِ مےٚ پَنٕنۍ نظر۔ نوٗر الدیٖن صٲبُن چھُ کلام، اَتھ چھُ معنی سمندر، اَتھ ہیٚکہِ تیوٗت تھوٚد معنی ٲسِتھ، یوٚتَتھ نہٕ میون شعوٗر گژھِ کینٛہہ۔ بہٕ وَنہٕ پَنٕنۍ نظر، یہِ مےٚ پانَس سمجھ یِیہِ، تۄہہِ ناظریٖنَن سمجھاونہٕ خٲطرٕ کہِ کیٛاہ چھُ اَسہِ یہِ اللہ تعالیٰ سُنٛد پاک عاشق سیٖکھ دِوان، ہیٚچھناوان، دَپان، پوٚزَے وَنَکھ تہٕ پانَے نَٹَکھ۔ ییٚمۍ تہِ پوٚز ووٚن، سُہ نَٹیو پانَے گۄڈٕنٮ۪تھ۔ تِکیٛازِ پوٚز وَنُن چھُنہٕ یاران کینٛہہ، چھُنہٕ تیوٗت آسان کینٛہہ۔ تِکیٛازِ سماجَس چھُ نٮ۪برٕ گوٚمُت اَکھ چونکھُڑ غفلتُک۔ یعنی یہِ زَن سون خۄدایہِ ذوالجلال چھُ فرماوان، سون محبوٗب، سٲنۍ یہِ زندگی ٲسنَس قۄربان اَتھ پاک مُقدس ذاتَس، تہنٛدِس پاک آسنَس۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ پاک تہٕ منزہ ذات، نہ زاو کٲنٛسہِ تہٕ نہ زاس کانٛہہ، نہ چھُس کانٛہہ ہمسر، نہ چھُ کٲنٛسہِ سۭتۍ مشورٕ کران۔ بے نیاز صمد، سون مٲلِک۔ فرماوان قدسی حدیثس منٛز سٲنِس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس، دپان چھُس، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن لُکن وَن حض، دَپُکھ، میون رضا چھُ مُخٲلِف نفسس منٛز، لُکھ چھِ مےٚ موٲفِق نفسس منٛز ژھانڈان، اَتہِ چھُنہٕ میون رضہٕے۔ مُخٲلِف نفس، مُخٲلِف نفسس پٮ۪ٹھ دَرنُے گوٚو پوٚز وَنُن۔ یعنی یُس یہِ دُنیہُک یہِ ٹھاٹھ باٹھ، یہِ رنٛگ روغن چھُ بنیومُت، دُنیہُک اکھ طریٖقہٕ چھُ بنیومُت، اکھ نظام چھُ اَپزِس بنومُت۔ یعنی أکِس پھنٛدس بنومُت اکھ نظام، اکھ موسوٗم یِوان لُٹاونہٕ، تِمن پھنٛد یِوان وننہٕ، یُس زن یتھ دیٖنہٕ کِس مذہبس پٮ۪ٹھ، مذہب کِس یہِ ہسا یہِ ناوس پٮ۪ٹھ، دیٖنہٕ کِس ناوس پٮ۪ٹھ آو موسوٗمن سۭتۍ ناانصٲفی کرنہٕ۔ تہٕ بہرحال، بہٕ کیٛاہ وَنہٕ وۄنۍ تَتھ پٮ۪ٹھ؟ اگر بہٕ کھُلہٕ کَتھ پٮ۪ٹھ کَرٕ بیان تہٕ انتشار چھُ گژھان، انتشارَس چھُ مےٚ پَنُن نبی صلی اللہ علیہ وسلم ناراض گژھان، تہِ ہٮ۪کہٕ نہٕ بہٕ ییٚتٮ۪تھ ؤنِتھ کینٛہہ، کِتھ کٔنۍ چھُ استحصال سَپدان، کیٛاہ چھُ دیٖنہٕ کیو ٹھیکہٕ دَرو کیٛاہ کوٚر دیٖنَس سۭتۍ۔ تہٕ بہرحال چھُ اَسہِ نُندٕ لال پَنُن وَنان، دَپان، پوٚزَے وَنَکھ تہٕ پانَے ہسا نَٹَکھ۔ حضرت آدمہٕ سٕنٛدِ پٮ۪ٹھ آز تامَتھ ییٚمۍ تہِ پَزرٕچ کَتھ تُج، تٔمِس چھِ دُنیہٕکۍ لُکھ گٔمٕتۍ خراب۔ تمام پیغمبرن اگر تُہۍ میٲنۍ یار دوس نظر دِیِو، بارہا چھُس بہٕ ونان، کٲنٛسہِ پیغمبرس کوٚر نہٕ دُنیہکیو لُکو ویلکم، خوش آمدید کوٚرہس نہٕ کینٛہہ۔ سُہ حضرت یوسف ٲسۍتن تہٕ چاہس، قٲدس، کھۄٹٮ۪ن پونٛسن ژھُنُکھ کٕنِتھ۔ سُہ حضرت نوح علیہ السلام ٲسۍتن، 950 ؤرین واز پٔرِتھ، زنانہِ تہِ مون نہٕ، نیٚچوۍ تہِ مون نہٕ۔ سُہ حضرت موسیٰ ٲسۍتن تہٕ فرعونن اوٚن بداد۔ سُہ حضرت خلیل علیہ السلام ٲسۍتن تہٕ نمروٗدن اوٚن بداد، پتہٕ پیوٚو سُہ شہرٕے ترٛاوُن۔ یِتھَے کٔنۍ کانٛہہ تہِ پیغمبر اگر أسۍ نِمہون، پتہٕ نِمہون أسۍ پنُن صادق المقصود پیغمبر، رحمت للعالمین۔ کیٛاہ دِتُس دُنیہکیو لُکو، مکہٕ کیو لُکو؟ تکلیٖفو ورٲے نہٕ کِہیٖنۍ۔ تِکیٛازِ یہِ بوزان چھُ علماہن نِش یا یہِ پران چھُ حدیثن منٛز یا یہِ زن بوٗزمُت چھُ، تکلیٖفٕے تٔتی ہَس۔ تَتھ لولہٕ کِس مِشنَس کیٛاہ آیاو ہٮ۪تھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ لولُک تہٕ محبتُک مِشن۔ دَپان، کُنِس خۄدایَس أنِو ایٖمان، تٔمِس وَرٲے چھُو نہٕ کِہیٖنۍ۔ تٔمۍ سٕنٛزٕے عبادت کٔرِو، تٔمۍ سٕنٛزٕے پرستش کٔرِو، تٔمۍ سٕنٛزٕے پوٗجا کٔرِو۔ سُے رَزنٲوہُن، سُے کٔرِوُن خۄش، سُہ چھُ تُہُنٛد مٲلِک، ییٚمۍ تُہۍ پٲدٕ کٔرِوٕ۔ أتھۍ مِشنَس پیوٚو نفس پرستن، یِتھ کٔنۍ آز نفس پرستن حق بوٗزِتھ چھِ دُکانن باسان خطرٕ، سانٮ۪ن دُکانن ما گژھِ کینٛہہ پرابلم۔ یِتھَے کٔنۍ باسے تَمہِ ساتہٕ تہِ مکہٕ کٮ۪ن تِمن رٔویٖسن، سٲنۍ دُکان گژھن وۄنۍ بنٛد، تِکیٛازِ حق آو بارسس۔ یہِ زن تاجدار دو عالم صلی اللہ علیہ وسلمن فرموو کہِ بہٕ آس غۄلٲمی مٹاونہِ دُنیاہس منٛز۔ آز چھِنہٕ غۄلام یِوان بناونہٕ۔ سانہِ موسوٗم کورِ، تِمن چھِنہٕ سٲنۍ پیٖر صٲب غۄلام بناوان پھنٛد ؤنِتھ، شینہٕ تام کٕننایکھ۔ اَدٕ یہِ چھُنہ بیٚیہِ توٚتُے ووتمُت وقت۔ کَتھ؟ اَتھے قرآنِ عظیٖمن ووٚن سورہ شعراہس منٛز، دوٚپنس، "اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن دَپُکھ فریَس منٛز وَنہو بہٕ، بہٕ ہٮ۪مو نہٕ کٕہٕنۍ اُجرت حقٕچ کَتھ وَننَس۔" گوٚو، یہِ چھُ بیٚیہِ کَتھ توٚتتھٕے وٲژمٕژ۔ واریاہ کورِ چھِ مےٚ فون کران، واریاہ لٔڑکہٕ چھِ مےٚ وَنان، واریاہ نفر چھِ مےٚ وَنان، واریاہ چھِ لَچھو رہبرو تَل ژھٕنمٕتۍ تِمو، تِمن وَنوٕے نہٕ رہبر، نقلی سوٗرو۔ لَچھو وٲرۍ تَل گٔمٕتۍ، تِکیٛازِ مےٚ چھِ فون کال کران۔ بہرحال، وۄنۍ بہٕ گژھٕ نہٕ تُکُن کینٛہہ، مےٚ چھِ کَتھ تۄہہِ وَنٕنۍ ییٚتٮ۪تھ بدل کہِ ییٚمۍ تہِ پوٚز ووٚن، یہِ نَٹیو۔ أمِس پیٚیہِ تکلیٖف تُلٕنۍ، أمِس پیٚیہِ ستم تُلٕنۍ۔ سُہ سون جلال الدین رومی رحمتہ اللہ علیہ ٲسۍتن، الحاج بن منصور ٲسۍتن، یا ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سُنٛد خاندان ٲسۍتن، مولائے کائنات ٲسۍتن، کَتھ آو ستم کرنہٕ مولائے کائناتس؟ اما ونان کیٛاہ اوس مولائے کائنات؟ کیٛاہ گوٚو نہٕ مدیٖنہٕ کٮ۪ن رٔویٖسن برداش؟ کیٛاہ گوٚو نہٕ تِمن ظٲلمن برداش؟ کیٛاہ اوس حضرت علی ونان؟ قولے وٕنکٮ۪ن تٔمۍ سُنٛد فیس بُکس منٛز چھُ، اتہِ چھُنہٕ کانٛہہ تیُتھ قولا حضرت علی سُنٛد، ییٚمہِ سۭتۍ زن انسٲنیتس دداڑ واتہِ، ییٚمہِ سۭتۍ محبتس دداڑ واتہِ، ییٚمہِ سۭتۍ عشقس دداڑ واتہِ، ییٚمہِ سۭتۍ خلوٗصس دداڑ واتہِ، تیُتھ چھُنہٕ کانٛہہ قولٕے حضرت علی سُنٛد۔ تیٚلہِ کتھ گٔیَس خلاف؟ توے چھُ برحق نُنٛدٕ لال ونان، دپان، پوٚزے ونکھ تہٕ پانے نٹکھ۔ کیٛاہ اوس حضرت حسین علیہ السلام ونان؟ کتھ دِتِہس تیٖتۍ تکلیٖف؟ کتھ تتھ جسمِ اطہرس یتھ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن بوسہٕ ٲسۍ کٔرمٕتۍ، یُس تٔمۍ پھیٚکہِ پھیٚکہِ اوس پھِرنومُت، پنٕنۍ دوشہِ مبارکن پٮ۪ٹھ اوسُس تُلان۔ کتھ کتہِ پٮ۪ٹھ؟ پوٚز وننس پٮ۪ٹھ۔ چھُ کیٛاہ پوٚز؟ خدایہِ ذوالجلال سُنٛد محبت، باقٕے نہٕ کِہیٖنۍ۔ کُنِس خدایس أنِو سا ایٖمان، تٔمِس سۭتۍ کٔرِو سا محبت، پانہٕ ؤنۍ تھٲیِو سا مِلژار۔ یِہوٚے اوس مِشن۔ نبی آو یِہوٚے مِشن ہٮ۪تھ۔ اِخوت سان روٗزِو، یِکوَٹہٕ روٗزِو، پارٹی مہ بنٲیِو، فرقہٕ مہ بنٲیِو۔ کیٛاہ کوٚر پتہٕ یَتھ لُکو؟ کُس طوٗفان تُلہس؟ یہِ کُنٮ۪ر کۭتٮ۪ن حصن منٛز ژھُن نفس پرستو بٲنٛٹِتھ؟ تہِ چھَنہٕ مےٚ وننٕچ ضروٗرت کینٛہہ، چھُو تۄہہِ باین پوٗرٕ پتہ۔ یِہوٚے سون نُنٛدٕ لال، ییٚمۍ سُنٛد کلام چھُ چلان۔ کیٛاہ دیُت تٔمِس کھیٖکیو ییٚلہِ ییٚتہِ یہِ زاو؟ پتہٕ کیٛاہ دیُتُس قیموٗکیو ییٚتہِ یہِ پرٛژھیو؟ پتہٕ کیٛاہ دیُتُس تَمہِ دۄہ کیو مولوِیو؟ حُکمِ کُفرو ورٲے کیٛاہ دیُتہس؟ آز چھُ وۄنۍ أمۍ سُنٛد پیٖڑٮ۪ن پٮ۪ٹھ پران، یہِ چھِ بدل کتھ۔ مگر تَمہِ دۄہ کیٛاہ دیُتہس؟ تکلیٖفو ورٲے نہٕ کِہیٖنۍ، تِکیٛازِ أمۍ سٕنٛدۍ شعر چھِ باوتھ کران۔ کٔشیٖرِ پھیریاس أنٛدی أنٛدی، کٲنٛسہِ کٔرٕم نہٕ برٛٲنٛدی گرٛاو۔ جنٛدس تہِ کرییِم پیوٲنٛدی، تتھ تہِ دوٚپہم پھٔنٛدی آو۔ کٲنٛسہِ پٔزیٖرۍ سۭتۍ چھُنہٕ دُنیہکیو لُکو ایٖمان اوٚنمُت، تِکیٛازِ دُنیہکٮ۪ن لُکن تہِ چھُنہٕ خطا کینٛہہ، یِمن چھُ رانٛگ نمبر دٮ۪ماغس منٛز ترٛٲیِتھ۔ عام لُکن، تِکیٛازِ عام انسان چھُ اِنوسنٹ، یعنی معصوٗم، أمِس چھَنہٕ بِچارَس پَیی حق کیٛاہ چھُ۔ أمِس آیہِ رانٛگ نمبرَس پٮ۪ٹھ رانٛگ نمبر ٹھُکنہٕ، رانٛگ نمبرَس پٮ۪ٹھ رانٛگ نمبر ٹھُکنہٕ، أمِس آو بدل وَننہٕ۔ پَزرَس کُن نیوٗکھُے نہٕ یہِ زانٛہہ۔ اگر یہِ پَزرَس کُن گوٚمُت آسہِ ہے، یہِ کَرِ ہے اللہ تعالیٰ سٕنٛدٮ۪ن عاشقَن عزت۔ یِم کَرِ ہن تَمہِ ساتہٕ نوٗر دیٖن صٲبَس لۄلہِ منٛز جاے، کھۄنہِ کھۄنہِ رَچھِنَس۔ دَپہِ ہن، یُتھ اللہ تعالیٰ سُنٛد ؤلی، عاشق گوٚو نموٗدار یَتھ سرِ زٔمیٖنَس پٮ۪ٹھ۔ مگر یِمن اوس بِچارٮ۪ن برٛم ترٛٲیِتھ دٮ۪ماغس منٛز، یِمن دِژٕن فتح کینٛہہ، کٕمو ترٛووُکھ؟ یِمن جلال الدین روٗمی رحمتہ اللہ علیہ وَنان، دوٚپُن، یِم چھِ احمق۔ یِمو ہسا لوگو غلط ڈِسیٖجن ہسا دِتُکھ، غلط پٲٹھۍ ہسا کوٚرُکھ پیش۔ سُہ نسا چھُنہٕ طریٖقہٕ خداے ذوالجلالس ژھانٛڈنُک، یُس یِمو ترٛوو سُہ نفس پرستی ہُنٛد اکھ باپارا اکھ بنووُکھ اَتھ۔ تٔتھۍ اوس نندٕ لال سون تہِ خلاف۔ ویٹھی گۄگل ٹیٹھی گٔے، شوٗژ ٲسِتھ ژھیٚٹھی گٔے۔ ماتم ہٮ۪تھ یِم اَنٛد کُن بیٖٹھی، تِم بٔنی ٲسۍ تہٕ پیٚٹھی گٔے۔ أتھۍ یہِ تہِ گوٚو نندٕ لال سون۔ أتھۍ أمِس شوٗبہِ ہے تَمہِ دۄہ مۄنہِ کرنہِ، یہِ اوسا کھۄنہِ کھۄنہِ رَچھُن تِمن لُکن کِنہٕ أمِس ٲسۍ حُکمِ کُفر ٹھُکٕے؟ اگر تَمہِ دۄہ أمِس حُکمِ کُفر ٹھُکۍ یِمو، از کیٛازِ چھِ أمۍ سُنٛد یِم پیٖڑٮ۪ن پٮ۪ٹھ پَران؟ یہِ چھُنہٕ مےٚ فِکرِ تَران کینٛہہ۔ تِکیٛازِ أمۍ چھُ سورُے ووٚنمُت تِمنٕے خلاف۔ تسبیح گٔیو گُنس ہِشی، مُریٖد وٕچھِتھ روٚٹتھو دم، ستہِ سِنۍ کھیوتھو ہِشنا ہِشم، کینٛژن میتھِ ماز تہٕ کینٛژن کۄرمہٕ، تہِ کھٮ۪تھ پیوکھو مٲشا ہِشی، ریشے توتہِ تہٕ ژوٗر کم۔ أزِکۍ ریٚش چھِ کالٕکۍ ریٚشی، بس چھِ کھٮ۪نس چٮ۪نس کُنتھ کال۔ کھٮ۪تھ چٮ۪تھ یِمن خۄدایہِ موشی، ریشے یِم تہٕ ژوٗر کم۔ ناصر باب، ریٚش چھِنہٕ ریٚشُت پالان۔ پان چھِ گالان ژکھِ تہٕ بُغضہٕ سۭتی۔ ناصر باب، ریٚشے ریٚشُت پالہن، یہِ سنگ گالہن اشوانہِ سۭتی۔ اگر یہِ یُتھ کلام ونان اوس، یہِ اوس نہ تِمن دۄہن أچھن منٛز رچھُن لُکن، یِم تمہِ دۄہ لُکھ ٲسۍ۔ أمِس آسہٕ نہٕ پوشہِ مالہٕ، یہِ اوس نہٕ کھۄنہِ کھۄنہِ پھِرناوُن۔ أمِس کیٛازِ ٲسۍ حُکمِ کُفر دِنہٕ یِوان؟ أمِس کیٛازِ آو ستم تُلنہٕ؟ أمِس کیٛازِ ووٚن مِرہامہِ تٔمۍ مولویَن، دوٚپنَس، "ییٚتہِ چھُ یَش یِوان مٔشیٖد منٛز، گَرٕ گژھ"؟ کَتھ قٕصَس پٮ۪ٹھ؟ تی چھُ نندٕ لال سون وَنان، دَپان، "پوٚزَے وَنَکھ تہٕ پانَے نَٹَکھ۔ نَٹَکھ ہسا پوٚز وَنان وَنان۔ دَرٮ۪کھ نہ سا نٮ۪برٕ پوٚز وَننَس کینٛہہ۔ اگر پوٚز ژےٚ زونُتھ، یہِ نہ سا ہیٚکَکھ نہٕ ؤنِتھ نٮ۪برٕ۔ تِکیٛازِ یَتھ چھُے اَپُز تیُتھ چمکھڑ کوٚرمُت، یَتھ لُکو پوٚز سَمٕجھ، سُہ چھُ سورُے اَپُز۔ یہِ زَن پوٚز چھُ، یہِ آو دَباونہٕ کربلہٕ کِس سرزمیٖنَس منٛز۔ دَبوو کٔمۍ؟ یزیٖد پلیٖدَن، شُمرِ لعیٖنَن۔" کریٛاو یِمو یہِ پوٗرٕ کالعدم کرنٕچ کوٗشِشٕے یہِ پوٚز تَمہِ دۄہ، مگر خۄداے ذوالجلالَس اوس نہٕ منظوٗر، پوٚز اُبریو بیٚیہِ، یہِ ہیوٚتُن بارسَس یُن۔ زمانہ آئے گا بے حجابی کا، اب تو عام دیدارِ یار ہوگا۔ سر محمد اقبال۔ یہِ واتہِ توٚتَتھ۔ گزر گیا ہے وہ دور ساقی، جب چھپ چھپ کے پیتے تھے پینے والے۔ اب تو سارا جہاں بنے گا مے خانہ، اب تو ہر کوئی بادہ خوار ہوگا۔ ہر کٲنٛسہِ نِچ واتہِ پزرٕچ انفارمیشن، پزر چھُ کیٛاہ، اصلی پزر چھُ کیٛاہ۔ دُکاندارن ہٕنٛز دُکاندٲری مۄکلہِ کُنہِ دۄہ۔ یِمو اتھ دُکان بنٲے، پھٔتلن تعویٖذن ہٕنٛدۍ دُکان۔ مندچھ تہٕ افسوٗس چھِ یِہنٛدِ خٲطرٕ، جود چھِ یِم کران، راتہٕ مۄغلہٕ سٕنٛدۍ نم چھِ یِوان اننہٕ، تِمن پٮ۪ٹھ چھِ یِم جود کران۔ بِدعت چھِ لُکھ دِوان، سیہرٕ لیکھان، کوتر رتس پٮ۪ٹھ لیکھان سیہرٕ، کۄکر گردنٮ۪ن پٮ۪ٹھ لیکھان سیہرٕ، کۄکر پوٗتِس ذبح کرناوان، پتہٕ چھِ تٔمِس منٛز سیہرٕ برناوان، سُہ چھُ یِوان زٔمیٖنس تل دبناونہٕ۔ مےٚ چھُنہٕ تران فِکرِ، یِمو کتہِ اوٚن یہِ اوٚبہٕ، یہِ علمہ کتہِ اوٚن یِمو؟ اگر اللہ تعالیٰ ہن یِمن کُنہِ قٕسمُک قُرب کریو عطا، یہِ اوس یِمن لُکن ہٕنٛز پاپر جایی ہٕنٛدِ خٲطرٕ کرُن استعمال، یِمو کوٚر یہِ لُکن ہٕنٛز تبٲہی ہٕنٛدِ خٲطرٕ استعمال۔ توے پوٚز چھُنہٕ ہٮ۪کان نفر ؤنتھٕے، کیٛاہ وَنو پوٚز، زبان چھِ نٮ۪نٛگلِتھ پٔزیارٮ۪ن۔ بہٕ چھُس نہٕ اَمِچ حظ، اَمہِ سمندر منٛز اکھ ڈراپ تہِ چھُس نہٕ بہٕ پننِس پانس پٔزیور سمجھان۔ نہ، اکھ رژھ تہِ نہٕ، 0% تہِ نہٕ۔ مگر پٔزیر چھِ دُنیاہَس منٛز، تِم وَنہِ ہن پوٚز بِچٲرۍ، مگر دم پھٔٹۍ چھِ گٔمٕتۍ۔ تیُتھ چھُ اَپزِس نٮ۪برٕ چمکھڑ گوٚمُت۔ تیُتھ چھُ تُلہٕ کترن چمکھڑ کوٚرمُت، یکھن چمکھڑ کوٚرمُت، ؤنتھٕے چھِنہٕ بِچٲرۍ کِہیٖنۍ ہٮ۪کان۔ نہ چھُکھ کانٛہہ بوزنٕے۔ اگر وۄنۍ تِم وَنن مارنکھ، یہِ کرناو الحاج بن منصوٗرس سۭتۍ۔ یہِ کوٚرُکھ سٲنِس نُندٕ لالس تَمہِ دۄہ سِتمس پٮ۪ٹھ ستم۔ یہِ جلال الدین روٗمیَس کوٚرُکھ رحمتہ اللہ علیہ، دوٚپُکھ، یہِ گوٚو پاگل، یہِ گوٚو دیوان، یہِ گوٚو مجنوٗن، زنانہِ تہِ نیٚچی تہِ۔ تی گوٚو پوٚز۔ پوٚز ییٚلہِ میٛٲنۍ ببہٕ جانن ووٚن، میون ببہٕ جان فقیٖر قلندر زمان محمد مقبوٗل بٹ صاحب رحمتہ اللہ علیہ۔ 10 وُہرِس شُرِس تھی تہِ اوس نہٕ بوزان، 6 وُہرِس شُرِس تھی تہِ اوس نہٕ بوزان گردن تھوٚد تُلنس۔ مگر ییٚلہِ پزرٕکۍ آفتابن تٔمِس منٛز طلوع کوٚر، ییٚلہِ ذوالجلال سٕنٛدِ عشقن روٚٹ، ییٚلہِ مقامِ حٲرتس اندر سیٚدیو، پتہٕ لگووُن فراق زار، گامہٕ کِس مۄقدمس گوٚو وانس پٮ۪ٹھ، دوٚپنس، "ترٛاو تموک۔" یِہوٚے گوٚو مقامِ حٲرت۔ أتھۍ چھُ سون ذوالجلال قدسی حدیثس منٛز ونان، دپان، "میٲنِس عشقس منٛز گژھ رسوا، بے قدر گژھ میٲنِس عشقس منٛز، ییٚلہِ نہٕ بہٕ قدرِ ہُنٛد حد کرٕ، تیٚلہِ ؤنۍ زِ۔ اپنی ہستی کو فنا کر کے تو دیکھ، جامِ بقا سے سرفراز نہ کر دوں تو کہنا۔" تہِ گوٚو میٲنِس ببہٕ جانس سۭتۍ۔ ییٚلہِ تٔمۍ رُسوٲیی تُج اللہ تعالیٰ سٕنٛدِس عشقس اندر، کیٛاہ ووٚن کاترُس کیٛاہ تَمہِ دۄہ، ییٚمہِ دۄہ بب جان فنٲیی منٛز گوٚو؟ چھوا کینٛہہ دوستن پَے؟ بہٕ چھُس سٲرسٕے وٲقف۔ یِم کاترُسٕکۍ لُکھ پتہٕ بب جانِس دربارس منٛز نس ٲسۍ رگڑاوان تٔمِس برونٛٹھ کنہِ، تِمو کیٛاہ ووٚن تَمہِ دۄہ، ییٚمہِ دۄہ بب جان فنٲیی منٛز ووٚتھ؟ میں جانتا ہوں۔ تِکیٛازِ بہٕ اوسُس قدمس قدمس آسان تٔمِس سۭتۍ۔ کیٛازِ سُہ اوس اَکہِ اَتھٕ بیٚہان سٕژ کامہِ، بہٕ اوسُس بیٚہان سٕژ کامہِ وانَس پٮ۪ٹھ۔ بہٕ چھُس پوٗرٕ تَتھ وٲقف۔ پَتہٕ ییٚلہِ پَزرٕکۍ عالمَن تٔمِس منٛز غلبہٕ کوٚر تہٕ لُکو ووٚن پَتہٕ بدل، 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 بدل۔ پَتہٕ اوس بب جانَس سُہ بُلند مقام اللہ تعالیٰ ہَن عطا کوٚرمُت، تِکیٛازِ اَکھ ہوپ چھُ مےٚ پنٛنِس بب جانَس پٮ۪ٹھ، یعنی فخر، یُس بہٕ سیٖنہ تان کے چھُس وَنان ییٚتٮ۪تھ، توحیٖد پرست اوس میون بب جان، توحیٖدُک دیوانہٕ اوس۔ تٔمِس تہِ ٲس نہٕ کَتھٕے بَنان کَرٕنۍ خۄدایَس وَرٲے کٲنٛسہِ ہٕنٛز۔ سُہ ییٚلہِ تہِ وَنان اوس، تیٚلہِ اوس دَپان، "خۄداے کَرِ احسانٕے، خۄداے کَرِ احسانٕے، نیٖرِو خۄدایَس حوالہٕ۔" یہِ أسۍ پیغمبرو ہیٚچھنٲے، تی اوس بب جان وَنان۔ یہِ أسۍ ؤلِیو ہیٚچھنٲے، تی اوس بب جان وَنان۔ ووٚن تاجدار دو عالم صلی اللہ علیہ وسلمن، دوٚپُن، مےٚ چھُ اندیش، میٲنِس اُمتس تہِ گوٚژھ نہٕ تی گژھُن، یہِ بنی اسرائیلن اوس گوٚمُت۔ یِمو بنٲے پننٮ۪ن پیغمبرن ہٕنٛدٮ۪ن قبرن عبادت گاہ۔ تہِ اوس نہٕ بب جان مانان کینٛہہ۔ بب جان اوس توحیٖدُک پوپُر۔ خۄداے ذوالجلال سُنٛد دیوانہٕ اوس۔ عاشق اوس، تہنٛدِس عشقس منٛز لُٹووُن پنُن سورُے کینٛہہ، پنُن پان کوٚرُن فنا، لذیذ غذا کٔرِن فنا، پلو کٔرِن فنا، کھٮ۪ن چٮ۪ن کوٚرُن فنا، یوٚتامَتھ تہِ پنُن جسم کوٚرُن فنا۔ ییٚمہِ ساتہٕ مےٚ تٔمِس غسل دیُت، 17، 18 کِلوٗ وزن اوس ٹوٹل روٗدمُت جسمس، قمیٖض ٲس پٔتۍ کِنۍ سیٚدیمٕژ جسمس منٛز۔ یُتھ اوس مست اللہ تعالیٰ سٕنٛدِس یادس اندر۔ یِژھ ٲسٕس اللہ تعالیٰ ہن پننہِ قۄدرتٕچ، پننہِ آسنٕچ مستی بخشمٕژ۔ نیٚبرِم ٲس نہٕ پَیی جسمٕچ حالت، پنُن جسم تہِ کوٚرُن قۄربان خۄدایہِ ذوالجلالس۔ تیٚلی کوٚرنس سُہ بُلند مقام پتہٕ عطا اللہ تعالیٰ ہن۔ یہِ تہِ پننِس خۄدایس ونان اوس، تہِ اوسُس خۄداے ذوالجلال مانان۔ تہِ چھُس نہٕ بہٕ ونان کینٛہہ، تہِ گژھن لچھِ بٔدی لُکھ پرن، یِم بب جانس نِش گژھان ٲسۍ، کہِ أمِس اوسا اللہ تعالیٰ ہن سۄ دسترس دِژمٕژ کِنہٕ ٲسٕے نہٕ۔ تہٕ پتہٕ کیٛاہ دیُت بب جانن، اگر ییٖتۍ تکلیف تُلۍ تہٕ اَسہِ کیٛاہ دیُتُن؟ مایہِ تہٕ محبتُک درس دیُتُن۔ تہِ دیُتُن یہِ بہٕ آسان وَنہٕ ہا۔ مےٚ اوس بب جانن ؤنۍمٕژ ذِکِر اکھ۔ ترٛٮ۪ن رٮ۪تن کٔر سۄ مےٚ، ترٛیٚیہِ رٮ۪تۍ دوٚپ بب جانن، دوٚپُن، نہ، یہِ ٲسۍ نہٕ وۄنۍ کران، اَمہِ سۭتۍ چھُ یہِ تکلیف واتان۔ لوٚگ سا میون زُو ؤنِتھ تَتھ دہنہِ مُبارکَس، دوٚپُن، نہ، یہِ ٲسۍ نہٕ وۄنۍ کران کینٛہہ۔ مےٚ دوٚپُس، اَدٕ کیٛاہ بب جان، تیٚلہِ کیٛاہ آسہٕ؟ دوٚپُن، بس مراقبہس منٛز آس خاموش بِہِتھ۔ غور فِکر آس کران، غور فِکر آس کران۔ پتہٕ اوسُس بہٕ اَکہِ دۄہ یِتھ کٲٹھۍ حظ، کوٚر مےٚ اَکہِ دۄہ صُبحہٕ پٔتۍ کوٚر تٔمۍ آلو، دوٚپُن، سوزُن شیٚچھ۔ گوٚوُس بہٕ، دوٚپُن، أمۍ ہوو مےٚ کھۄر پَنُن، أمِس کھۄرَس یوٗتاہ زخمہٕ پیوٚمُت ہیوٗ۔ دوٚپُن، ژٕ چھُکھا یہِ وٕچھان مےٚ؟ تِکیٛازِ فنٲیی فقیٖر اوس، تَتہِ اوس بدل پٲٹھۍ عالم۔ مےٚ گوٚو شک، مےٚ دوٚپ، أمِس ٹۄپھ چھےٚ سا لٔجمٕژ یا یہِ کیٛاہ چھُ؟ مےٚ چھا پَتہ کیٛازِ؟ بہٕ اوسُس اوٚنُے چاروٲیی اوسُس بہٕ، مےٚ ما ٲس پَتہ۔ دوٚپُن، ژےٚ لَگووُتھ کالہٕ أچھ نَم، مےٚ لوٚگ ییٚتہِ کھۄرَس۔ یہِ ووٚن بب جانن۔ پتہٕ کوٚر مےٚ معنی، مےٚ دوٚپ، اما لالہِ مجنوٗنس منٛز کیٛاہ چھُ تٔمۍ عٲرفن لیوٗکھمُت کہِ مجنوٗنس ٲسۍ لایان تہٕ لٲلۍ ٲسۍ روٚٹھ کھسان؟ اتھ درٛاو مےٚ اتھ کتھِ معنی۔ یہِ کیٛاہ اوس بب جان ونان؟ تہٕ کتھ پٮ۪ٹھ ووٚنوٕ تۄہہِ بہٕ، بب جانن دیُت کیٛاہ علم مےٚ؟ راحتُک علم دیُتنم۔ دوٚپُن، لُکن واتناو راحت۔ لُکن ون، دپُکھ، یہِ چھُ دِلُک معاملہٕ۔ اتھ منٛز چھنہٕ کٲشِر پٲٹھۍ پننِس پانس بستہٕ والنٕچ کانٛہہ ضروٗرت کینٛہہ۔ دِل پنُن پھِرِو خۄدایس کُنتھ۔ یِم زن برونٛٹھمِس زمانس منٛز تِم رزٕ کران، پان ژھٕنان الہِ ہُنٛد، دٔہ چٮ۪وان، کیٛاہ تامتھ کران، فاقہٕ کشی کران، انہِ گٹہِ بیہان، کیٛاہ تامتھ کران۔ نہ، تہِ کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ تی ووٚن بب جانن، دیُت پتہٕ اسہِ راحتُک پیغام۔ اگر بب جانن پنُن پان زول، پنُن پان ختم کوٚرُن، یِتھ کٔنۍ کانٛہہ مول چھُ پنُن پان ختم کران، اولادن چھُ تھاوان باغ بنٲیِتھ زٔمیٖنس 10 کنالن، 20 کنالن، پانس وٲجِن بستہٕ، پتہٕ چھُنہٕ اولادن اتھ باغس آرام کرُن۔ تِتھے کٔنۍ بنوو بب جانن گول پنُن پان، مگر اسہِ نِش ترٛووُن راحت۔ آسٲنی سان ووٚنُن، دوٚپُن، یہِ حظ چھُ دِلُک معاملہٕ۔ بہٕ آسہٕ نظر دِتھ، یہِ کیٛاہ مسلہٕ چھُ۔ اتھ منٛز نہ چھُنہٕ پننِس پانس تکلیف دِنٕچ ضروٗرت کینٛہہ۔ دِل پھِرِو خۄدایہِ ذوالجلالس کُنتھ۔ دِلہٕ سۭتۍ ژھٲنٛڈِو پنُن خۄداے۔ بروسہٕ کٔرِو خۄدایس پٮ۪ٹھ، باقٕے مہٕ کٔرِو کُنہِ چیٖزس پٮ۪ٹھ بروسہٕ۔ پنُن ہر کانٛہہ ارمان کٔرِو تٔمِس قۄربان۔ یہِ تہِ دُنیہٕکۍ تۄہہِ تمنا چھُو، تِم کٔرِو تٔمِس قۄربان، دٔپِو، خۄدایہِ یوت چھُ پزر۔ یی مٲنِو۔ وۄنۍ آس مےٚ اَکہِ دۄہ، مےٚ دوٚپُس، "بَبہٕ جان، ایٖمان کیٛاہ گوٚو؟" دوٚپُن، "ایٖمان گوٚو یی مان۔" مےٚ دوٚپُس، "نہ حظ بَبہٕ جان، کیٛاہ؟" دوٚپُن، "یہِ ژٕ چھُکھ۔" دوٚپُن، "تی مان۔" تٔتھۍ ووٚن سانہِ لَرِ، دوٚپُن، "أچھَن ہیوٗ نہٕ پرٛکاش کُنہِ، کۄٹھٮ۪ن ہیوٗ نہٕ تیٖرتھ کانٛہہ، چَندَس ہیوٗ نہٕ بوے کُنہِ تہٕ أرِس زُوَس ہیوٗ نہٕ سۄکھ کانٛہہ۔" اَتھ پٮ۪ٹھ چھِ مےٚ اَکہِ دۄہ کَتھ کٔرمٕژ۔ پَنُن پان چھُ اِنسان لَژھِ ژھٕنان۔ اَہَن پَزر ہے ژٕ وارٕ کارٕ پانَس چھُکھ۔ ژٕ کیٛازِ چھُکھ اورٕ یور پَزر ژھانٛڈنہِ گژھان؟ ژٕ کیٛازِ چھُکھ پَنٕنۍ پونٛسہٕ ضایع کران؟ تَلہٕ یِم پونٛسہٕ لاگ غریٖبَن غُرباتَن۔ تَلہٕ یِم لاگ اللہ تعالیٰ سٕنٛدِس مخلوٗقَس۔ نو ییٚلہِ اللہ تعالیٰ سُنٛد بنٛدَے چھُ وُریانَے، أمِس چھُنہٕ پھٮ۪رنٕے۔ ژٕ کوٚت گوٚوُکھ چار دیوٲری پونٛسہٕ لاگنہِ؟ ژےٚ کیٛاہ خۄش گژھی اَمہِ سۭتۍ خۄداے؟ تۄہہِ کیٛازِ چھَو نہٕ کَتھ فِکرِ تَران، یہِ کیٛاہ دٔلیٖل چھِ؟ خۄداے سُنٛد نوٗر چھُ دستک دِوان دروازَس پٮ۪ٹھ، دَپان، "مےٚ کٔرۍتو مدد۔" أمِس چھِ دِوان 10 رۄپیہِ، سیرِ دیوار بناونَس چھِ دِوان لَچھو وٲری۔ ہاے افسوٗس سٲنِس دٮ۪ماغَس، اَسہِ کر یی سمجھ حقیٖقت چھِ کیٛاہ؟ سُے مِشن دیُت بَبہٕ جانَن، محبتُک مِشن۔ بہرحال، اگر بہٕ اَتھ سٲرسٕے وضاحت کرٕ تہٕ یہِ گژھِ تقریٖباً گٲنٛٹُک ویٖڈیو۔ تیوٗت چھُنہٕ تۄہہِ تہِ آسان ٹایم تہٕ یَپٲرۍ کِنۍ حظ یہِ مےٚ تہِ چھُ آز حظ محفِلہِ سماع۔ خۄرشیٖد صٲبَن ٲس مےٚ یہِ کَتھ ؤنۍمٕژ، دوٚپُن، اَتھ پٮ۪ٹھ کٔرِتھ کینٛہہ کَتھ تہٕ برونٛٹھ کُن چھُ نُن لال وَنان، دَپان، اَپُز وَنان لَگی رَس۔ پھَلہٕ برٛٮ۪ہہ دانٛد ہسا گژھی، ییٚلہِ اَپُز وَنٮ۪کھ۔ چھُنہ گژھان تٔمِس اِنسانَس؟ یہِ سجادٕ نشیٖنی، یہِ کَتہِ چھِ یہِ مٹرَسن پٮ۪ٹھ بِہُن؟ یہِ چھا نبی سُنٛد دیٖن؟ یہِ چھا نُندٕ ریٚشہِ سُنٛد دیٖن؟ نُندٕ ریٚش اوسا سجادن پٮ۪ٹھ بِہان؟ ٹوٹھ نبی صلی اللہ علیہ وسلم، أمِس آیہِ اَکہِ دۄہ حضرت عائشہ ہن دۄگِنۍ ترٛٲو سۄ چٹٲے، تٔمۍ تَتھ پٮ۪ٹھ گوٚوُس ناراض، دوٚپنَس، "ژےٚ کیٛازِ ترٛٲوٕتھ مےٚ یہِ دۄگِنۍ؟" پَتہٕ دوٚپمَس، "یارو،" دوٚپیَس، "چھِ آز یہِ جسمِ اطہرس رُت کھٔتۍمٕتۍ، أسۍ اَنہوے گرِ کینٛہہ پَلوا وَلوا۔" دوٚپنَکھ، "میٛٲنۍ مثال چھِ تِژھٕے، یِتھ کٔنۍ کُلِس تَل نفر چھُ بِہان شُہلا کرنہِ، شُہلا کوٚرُن، ووٚتھ تہٕ درٛاو۔ مےٚ چھا ییٚتی بِہُن، مےٚ کَتھ چھِ مثلاً ترٛاوٕنۍ؟" یِمنٕے چھُ وَنان نُندٕ لال، دَپان چھُکھ، "اَپُز وَنان لَگِوٕ رَس۔" مٹرَس پٮ۪ٹھ تھٔدِس بِہُن، پَتہٕ تٲویٖز وٕٹھِنۍ، پھٔتلہٕ وٕٹھِنۍ تہٕ پَتہٕ تِہِنٛدۍ چَندٕ کَرٕنۍ خٲلی تہٕ پَنٕنۍ چَندٕ بَرُن، ییٚلہِ یہِ سورُے ڈونٛگ چھُ۔ البتہ چھُ اَکھ پَزر چھُ اَتھ منٛز، سۄ گٔے اللہ تعالیٰ سٕنٛدِس ؤلی سٕنٛز نظر۔ ییٚلہِ آسہِ اللہ تعالیٰ سُنٛد ؤلی بنیومُت، مومِن بنیومُت، تیٚلہِ چھُ تَسٕنٛزن چشمن منٛز صفت آسان۔ سُہ دی نظرا تہٕ انشاء اللہ الرحمن احسان چھُ گژھان۔ باقٕے یہِ پھٔتلہٕ تعویٖذ، یہِ چھُ سورُے مکر۔ اَمہِ آسہٕ تسبیح تہٕ جندے، اَمہِ پھندے لبہِ ہے نہٕ زانٛہہ۔ یِمنٕے چھُ نُندٕ لال وَنان، دَپان چھُس، اَپُز وَنان لَگِوٕ رَس۔ ویٹھرٲیِو جسم۔ بیٚیہِ چھُ افسوٗس یَتھ قومَس، پَتہٕ چھِ ییٚمہِ قومٕکۍ لُکھ وَنان، دَپان، ہے، تٔمِس ٲسۍ نا بُتھِ پٮ۪ٹھ وۄتھان نوٗرٕنۍ پھٔتۍ۔ تہٕ کیٛاہ نوٗرٕنۍ پھٔتۍ وۄتھنَس؟ ییٚلہِ تۄہہِ أتھۍ کوٚروٕ نوٗرٕنۍ پھٔتۍ ناو، تیٚلہِ چھِ انگریز سٲری اللہ تعالیٰ سٕنٛدۍ ؤلی۔ تِم چھِ تیٖتۍ پرٛٲنۍ، تیٖتۍ گُرٕ، تہٕ تَتہِ چھُ تیٚلہِ نوٗرٕے نوٗر۔ تہٕ ہُم یِم تِم حبشس منٛز تِم مُسلمان روزان چھِ، تِم چھِ ژٕنہِ ہانکل ہی، تیٚلہِ چھُنہٕ تَتہِ نوٗرٕے کُنہِ کِہیٖنۍ۔ ہے، چھِ لگیمٕتۍ جسمس نوٗر، وۄنۍ ییٚلہِ نوٗرٕنۍ پھٔتۍ وۄتھن جسمس منٛز، ییٚمِس نوٗر اندر سۭتۍ ژٕنہِ ہانٛگُر گژھٮ۪س، ژٕنہِ ہانٛگُر۔ یا چھِ زارن، یا چھِ جلال الدین رومی رحمتہ اللہ علیہ ونان، دپان، اللہ تعالیٰ چھُنہٕ رنٛگٕے پسنٛد کران۔ وۄنۍ اگر یہِ کانٛہہ رنٛگ پسنٛد چھُ کران، سُہ گوٚو زرد رنٛگ۔ ییٚلہِ عاشقہٕ سٕنٛدِس جسمس زردیر پھیرِ۔ توے چھُ ڈار صٲبن ووٚنمُت سُہ سوسن رنٛگ گوم۔ سوسن کیٛازِ چھِ مٹہٕ گُزارس منٛز یِوان ترٛاونہٕ؟ کینٛہہ چھُوا تتھ معنی زانٛہہ کوٚڑمُت؟ نعام صٲبن تہِ کٔرمٕتۍ تتھ زرد رنٛگس أکِس جایہِ تعریٖف، چونہِ جرنم نوٗرِ زردن۔ ییٚلہِ زردیر عاشقس جسمس پھیرِ، ادٕ چھُ اللہ تعالیٰ سُنٛد نوٗر وسان قلبس منٛز۔ یہِ چھُنہٕ اللہ تعالیٰ سُنٛد نوٗر، چھُنہٕ گِنٛدُن۔ یہِ چھَنہٕ شُرٮ۪ن ہٕنٛز شُرۍ کتھٕ کینٛہہ، یہِ نہٕ بُتھِس وَنُن یتھ۔ ہے، تٔمِس چھِنہ نوٗرٕنۍ پھٔتۍ وۄتھان بُتھِ پٮ۪ٹھ۔ نو، کتہِ ؤتھنس نوٗرٕنۍ پھٔتۍ؟ تہِ کیُتھ یُتھ نوٗر؟ جسمٲنیتس نوٗر کیٛاہ؟ ہے، سیٖرتُک نوٗر چھُ۔ ہے، ژٕنہِ ہانٛگُر کرِ اِنسانس۔ ہے، ستم تٔمِس ہے وُٹھ پھٹان چھِ۔ ہے، دۄہس راتس چھُ آسان دزان اللہ تعالیٰ سٕنٛدِس یادس منٛز، تہنٛدِس غمس منٛز۔ أمِس کیٛاہ نوٗر وۄتھِ؟ بہرحال، نُندٕ لالن ووٚن، دوٚپُن، اَپُز وَنان لَگہِ وٕ رَس۔ لوٚگ نا رَس، ویٹھے نا گردٕنۍ سانہِ۔ ییٚلہِ کَٹہٕ ماز بَڑٕ ماز اَسہِ کھیوٚو، اَسہِ کوٚڑ گردَنہِ پٔتۍ کِنۍ پَتہٕ ماز۔ پَتہٕ کیٛاہ دیُت اَسہِ درس ییٚتہِ؟ تبٲہی تہٕ بربٲدی ہُنٛد، ییٚمہِ سۭتۍ بربٲدی گٔے۔ فرموو نا تاجدار دو عالم صلی اللہ علیہ وسلم، دوٚپُن، "وعلماء شر عن الناس تحت دین السما۔" ساروی کھۄتہٕ بدتریٖن لُکھ یِم آسن ٲخٕر زمانس منٛز، تِم آسن عٲلِم۔ تِم بناون پنٕنۍ پنٕنۍ فرقہٕ، پتہٕ ترٛاون تِمن منٛز پھوٗٹ، لڑناون پانہٕ ؤنۍ مُسلمانن، خوٗن ریزی کرناون۔ اتھ قومس گوٚو نا تی؟ تٔتھی چھُنہ قوم، مگر کُس چھُ اَمیُک ذِمہٕ دار؟ تَلہٕ حظ خۄدا رحم کٔرتَس پنٛنہِ جایہِ تُہۍ سٔرٕچ، کانٛہہ صوٗفۍ چھا اَمیُک ذِمہٕ دار؟ جلال الدین روٗمی چھا؟ نُندٕ لال چھا؟ لل چھا؟ شمس فقیٖر چھا؟ یِمو چھا کانٛہہ لاینہ تِژھ ؤنمٕژ ییٚمہِ سۭتۍ نفرت پٲدٕ گژھِ، ییٚمہِ سۭتۍ فرقہٕ پٲدٕ گژھن؟ أمۍ شاہی شمسن فرقے وُڑٲے، أمۍ دوٚپ عشقس چھُنہٕ کانٛہہ سلسلے۔ یِم سلسلہٕ پِلسلہٕ، یہِ تے سٲرٕے ملگی چھِ۔ تِم کِتھ سلسلہٕ؟ عشقس کتہِ گوٚو سلسلہٕ پٲدٕ؟ أتھۍ چھُ نُندٕ لال ونان، دپان، اَپُز ونان لگی رس، یعنی پھلہٕ برٛیہو سا گژھکھ۔ ویٹھراو ما ویٹھراو یہِ جسم، یہِ چھُ لاسٹس، اتھ کھیٚنی لاسٹس کیٚمۍ مولایہِ کاینات حضرت علی المرتضیٰ۔ اگر سنوارُن چھُے پنُن روح سنوارُن، اتھ چھُ خۄدایس برونٛٹھ کنہِ جواب دیُن۔ یِہوٚے باوتھ چھُ نُندٕ لال کران۔ اَپُز وَنان لَگوٕ رَس۔ سُہ ٹھٹھٕ، مذاق، بدل پٲٹھۍ اکھ أکِس کہلاوُن، اکھ أکِس یہِ ہسا یہِ پٮ۪ٹھ تنٛچ کَسُن، کٲنٛسہِ نِچہِ نظرِ وٕچھُن۔ تِمن چھُ پتہٕ رَسٕے لَگان۔ باقٕے ییٚمِس پَزر توٚر فِکرِ، أمِس چھُ سُہ ہانٛگُل بِچٲرِس گژھان۔ أمِس کَتہِ چھُ روزان یہِ ہسا یہِ، اَتھ کیٛاہ چھُ یہِ وَنان؟ سُہ رنٛگہٕ روٗپ۔ یہِ رنٛگہٕ روٗپ یہِ نَے چھُ یہِ اَمیُک حِصَے۔ اَمیُک حِصہٕ کیٛاہ چھُ؟ تہِ پرٛژھزیو تُہۍ میٛٲنِس بَبہٕ جانَس، وٕچھزیو تَتہِ تَرِہو فِکرِ۔ تہِ پرٛژھتو الحاج بِن منصوٗرَس، ییٚمِس زَن پٔگٕڑ وٲجِکھ کَلہٕ پٮ۪ٹھ زۄبَن ہُنٛد ڈیر کھوٚت۔ تذکرۃ الاولیاءَس منٛز چھُ لیٖکھِتھ، یُس ٲس مستی اللہ تعالیٰ سٕنٛدِس عشقَس منٛز گٔمٕژ۔ تہِ پرٛژھتو أمۍ سٕے نُندٕ لالَس، یُس پَریُن اوس ژھُنمُت أمۍ عشقَن کٔرِتھ۔ تہِ پرٛژھتو لَلہِ، ییٚمِس أمۍ خۄداے سٕنٛدِ عشقَن تَنہِ ہِنٛدۍ پَلو تہِ کٔڑۍ نٮ۪بَر۔ تٔتھۍ چھُ نُندٕ لال وَنان، دَپان، پوٚزَے وَنَکھ تہٕ پانَے نَٹَکھ۔ اَپُز وَنان لَگی رَس۔ لوٚگ نا اَپزیرا رَس؟ لوٚگُکھ نا، ژھُنُکھ عالم تہِ کھۄٹھ کٔرِتھ۔ اَکھ ٲسۍ پانہٕ بے خبر، بیٚیہِ ژھٕنِکھ لُکھ تہِ بِچٲرۍ موسوٗم وٲران کٔرِتھ۔ تِکیٛازِ عام اِنسان چھُ بِچور موسوٗم، أمِس چھُنہٕ بِچٲرِس پَیی، اَما پَزر چھُ کیٛاہ۔ نصر بابہٕ بوز گورٕ سُنٛد وَژُن، سورٕ سٕنٛزِ وَڑِ آسہِ مورٕ سُنٛد تاج۔ لُکھ پتہٕ پکن دُنیا ژوٗرن، قبرن تہٕ مسجدن لاگن باج۔ نیک ہبا گرن تہٕ بد ہبا پھلن، بیکل کرن امامت۔ دٔریاو ہۄکھن تہٕ ہٮ۪ن ہَٹ گرٛیزن، سُہ ہبا آسہِ وانٛدٕ راج۔ یُس تہِ کانٛہہ پٔزیور، سُہ چھُ دم پھوٚٹ گوٚمُت، تٔمِس چھُنہٕ پوٚز مانان وَننُے۔ پوٚز چھُ کیٛاہ؟ خۄدایے ذوالجلال سٕنٛدِ محبتہٕ ورٲے چھُنہٕ کِہیٖنۍ پوٚز۔ بس تٔمۍ سٕنٛز ذِکِر، یِہوٚے کلمہ معظم، لا الہ الا اللہ، افضل ذِکِر۔ یہِ چھِ ہر کٲنٛسہِ پَیی۔ اَتھ کُن چھِنہٕ وَڑنہٕ دِوان سٲنۍ پیٖر صٲب کینٛہہ، بدل بدل پھنٛد چھُ وَنان۔ یعنی تیُتھ حرف وَننٕچ کوٗشِش کران، یُس زَن یِم طٲلبَس چھِ کران پنٛنِس کٲشِر پٲٹھۍ بیٖٹ، ژےٚ نہ سا چھے اَمِچ پَیی۔ یہِ افضل ذِکِر ژٕ وَن أمِس اَمہِ کُے وِرد۔ دوٚپُس، کر دۄہَس راتَس لا الہ الا اللہ، دَمَس منٛز کر تہٕ ضربَن منٛز کر تہٕ یا یِتھَے کٔنۍ کر تہٕ زیوِ سۭتی۔ یہِ افضل ذِکِر چھُ، اَمہِ کھۄتہٕ تھوٚد کیٛاہ چھُ؟ نہ، یہِ وَنٮ۪س نہٕ کینٛہہ، بدل وَنٮ۪س، یُس نہٕ طٲلبَس پَیی آسہِ۔ تَمہِ سۭتۍ چھُ طٲلب گژھان کٲشِر پٲٹھۍ اِمپرٛٮ۪س۔ یہِ چھُ دَپان، پیٖر صٲبَن ووٚن ظٲہِر کیٛاہ تامَتھ تھزر۔ أتھۍ چھُ نُندٕ لال وَنان، اَپُز وَنان لَگِوٕ رَس، لَگِوٕ رَس۔ خۄداے ترٛاوہَن تہٕ اِبلیٖس رَٹَکھ۔ سُہ ہا چھُے وٕچھان تہٕ کھٹَکھ کَس۔ بہرحال، وۄنۍ سُہ چھُ اَسہِ، خۄداے ذوالجلال مٔشروو اَسہِ، اَسہِ کَتہِ تھوٚوُے سُہ یاد؟ ییٚتہِ چھُ سورُے کارا چَلان أمۍ سُنٛدُے۔ شیطٲنی کارٕے سورُے چلان۔ ییٚلہِ أسۍ ژام ہٮ۪مو، یہِ چھُ سورُے شیطٲنی کار چلان ییٚتہِ۔ یہِ زیبہٕ زیٖنت، یِم لذیذ غذا، یہِ ٹھاٹھ باٹھ، یہِ لَسُن بَسُن اَمہِ آیہِ، یہِ تھٮ۪کہٕ تھٮ۪کہٕ، یہِ أکِس اکھ مُخالفت، یہِ فرقہٕ، یِم کیٛاہ تامَتھ، یِم پارٹی، نو خۄداے ذوالجلالَس کَتہِ چھِ کانٛہہ پارٹی؟ تٔمِس کِژھ پارٹی؟ تِم کِتھ گٔے پارٹی پٲدٕ؟ تٔمۍ تَتہِ اِنسانٕے یوت پٲدٕ کوٚر۔ یہِ ییٚتہِ اِنسانَس ژھُن یَتھ ترٛٹھ، بے خبر اِنسانَن۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ بہٕ کَرٕ ہا بیٚیہِ تہِ وٕنکٮ۪ن کینٛہہ کَتھ اَتھ سۭتۍ، تہٕ مگر اَسہِ چھُ اوٗرۍ گژھُن وۄلر ہُم، تہٕ مےٚ چھِ بۄنہٕ کَنہِ یار دوس کینٛہہ پرٛاران، تہٕ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا تھاوان۔ بیٚیہِ کَرٕ بہٕ اَکھ التجا تۄہہِ پنٛنٮ۪ن ناظریٖنَن برونٛٹھ کَنہِ۔ بہٕ چھُس یہِ پَنُن خیال وَنان، پَنُن سونٛچ وَنان۔ مےٚ ہیٚکہِ غلط تہِ گٔژھِتھ کُنہِ جایہِ، تَتٮ۪تھ کٔرۍزیو درگُزر، معٲفی دیٖزیو تَتٮ۪تھ۔ یا تَتٮ۪تھ ہیٚچھنٲیزیو، فون کال کٔرۍزیو، شور ٲسۍزیو نہٕ تُلان کینٛہہ، کیٛازِ شورَس چھُس بہٕ رَژھ کھنٛڈ کھوژان۔ مےٚ چھِ نرمی پَسنٛد کٲشِر پٲٹھۍ۔ نرم طبیعتُک اِنسان چھُس بہٕ۔ انتشارَس چھُس بہٕ کھوژان، شورٕ شرَس چھُس بہٕ کھوژان۔ تہٕ تَتٮ۪تھ کٔرۍزیو تُہۍ رہبری، تَتٮ۪تھ کٔمۍ تھرٛوٗ ؤنۍتو، ہُتھ کٔنۍ ؤنۍتو، یِتھ کٔنۍ ؤنۍتو، دٔپۍتو، نہ حظ، ژےٚ چھے ییٚتٮ۪تھ سونٛچَس منٛز فرق، یہِ سنبھال، یِتھ کٔنۍ کر یَتھ ژےٚ زَن۔ تہٕ مےٚ چھُ تَران پانَس فِکرِ کہِ یُس تہِ کانٛہہ پٔزۍ یورا چھُ، یہِ چھُ بِچور دَم پھٔٹۍ گوٚمُت، أمِس چھُنہٕ پوٚز بَنان وَننَے۔ تہٕ پٔزِس کَرٕ بہٕ بیٚیہِ تہِ وضاحت، پوٚز چھُ پانہٕ ؤنۍ روٗزِو، تُہۍ چھِو اَکَے۔ اَکھ ژٕ تہٕ بیٚیہِ بہٕ گُزر مبا، حبا یہِ چھُے گُمانَے۔ دُنیار سۭتیو لگی دبا، حبا یہِ چھُے گُمانَے۔ پوٚز چھُ سون ذاتِ پاکہِ حضرتِ اللہ جل شانہ، هو الاول، هو الآخر، هو الظاہر، هو الباطن۔ سُے، تٔمِس ورٲے نہٕ کِہیٖنۍ۔ سُے حبا اوس، سُے حبا آسہِ، سُے سُے کٔرۍزِ زُو۔ سُیو سٲری اندیشہٕ کاسی، ہاے زُو پایس پٮ۪تھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔